ٹاٹھیو بچو، أزیُک موضوع چھُ خوٗن تہٕ خوٗنٕچ کٔمی۔ أکِس صحت مند اِنسان سٕنٛدِس جسمس منٛز چھِ 5 لیٖٹر خوٗن رگن ہٕنٛدۍ ذٔریعہٕ جسمہٕ کٮ۪ن مُختٔلِف حِصن تام واتان۔ جسمہٕ کٮ۪ن مُختٔلِف حِصن تام خوٗن واتناونٕچ کٲم چھُ دِل کران۔ کُنہِ ساتہٕ چھِ خوٗن کِس مقدارس منٛز کٔمی ہٮ۪کان سپدِتھ۔ خوٗن چھُ وۄزلٮ۪ن ذرن، یتھ أسۍ انگریزیس منٛز ونان چھِ RBC، ہُنٛد بنیومُت آسان، یِمن ہُنٛد نارمل تعداد کِس أکِس زنانہِ منٛز 45 لچھ پٮ۪ٹھٕ 55 لچھ فی کیوٗبِک ملی میٖٹر تہٕ مردس منٛز 55 لچھ پٮ۪ٹھٕ 65 لچھ فی کیوٗبِک ملی میٖٹر چھُ آسان۔ خوٗن کٮ۪ن ذرن ہُنٛد یہِ تعداد ییٚلہِ نارمل مقدارس نِش کم گژھِ، تتھ صوٗرتس چھِ اینیمیا ونان۔ خوٗن تہٕ اَمِچ کٲم کیٛاہ چھِ؟ یہِ کیٛاہ کٲم چھُ اَسہِ دِوان جسمس منٛز؟ خوٗن چھُ جسمس منٛز اکھ ضروٗری صحت بخش جُز۔ اَتھ منٛز چھِ سٮ۪ٹھاے باریٖک وۄزٕلۍ تہٕ سفید دانہٕ موجود آسان، یِمن کارپسیلز ونان چھِ۔ وۄزلٮ۪ن دانن منٛز چھُ اکھ عنصر ہیموگلوبن آسان۔ یہِ چھُ شاہ ہٮ۪نہٕ وِزِ جسمس منٛز آکسیجن واتناوان تہٕ رگن ہٕنٛدۍ ذٔریعہٕ جسمہٕ کٮ۪ن تمام انگن تام واتان۔ یِہوٚے چھُ جسمہٕ منٛز کاربن ڈاے آکسائیڈ شاہ کہِ ذٔریعہٕ واپس کڑنٕچ کٲم تہِ کران۔ جسمس منٛز ییٚلہِ وۄزلٮ۪ن دانن ہُنٛد تعداد کم آسہِ، تیٚلہِ چھُ خوٗنہٕ خوٗن کٮ۪ن دانن منٛز ہیموگلوبن مقدار تہِ کم آسان۔ نتیجہٕ چھُ یہِ نیران زِ جسمس منٛز مقدارس منٛز آکسیجن میلان۔ ییٚلہِ یہِ چھُ وننہٕ یِوان زِ کٲنٛسہِ شخصس چھُ خوٗنٕچ کٔمی، مطلب گوٚو أمِس شخصس سٕنٛدِس خوٗنس منٛز چھِ وۄزٕلۍ دانہٕ مقدار مُقرر مقدار نِش کم آسان۔ جسمس چھُنہٕ ضروٗرت مُطابق آکسیجن مہیا ہٮ۪کان سپدِتھ۔